کہِ أکِس مِنٹَس باپتھ وٕچھو مُقدس کِتاب پانٛژھ۔ یہِ وٕچھنہٕ باپتھ چھُ خۄدایَن کِتھ پٲٹھۍ ؤنۍ پانَس مُتعلق، ییٚلہِ موسیٰ ہَن تٔمِس زاننٕچ منٛگ کٔر، موسیٰ ہَن ووٚن مُقدس کِتاب 3:13 منٛز، خۄدایا، ییٚلہِ بہٕ اسرائیلین نِش گٔژھِتھ وَنہٕ، تُہنٛدیو زِٹھیو ہٕنٛدۍ خۄدایَن سوٗزنَس بہٕ تۄہہِ نِش، تیٚلہِ ییٚلہِ تِم مےٚ پرٛژھن، تسُنٛد ناو کیٛاہ چھُ؟ بہٕ کیٛاہ وَنہٕ تِمن؟ خۄدایَن ووٚن موسیٰ ہَس، بہٕ یُس چھُس، سُہ چھُس، تہٕ بہٕ روزٕ، یُس بہٕ روزٕ۔ تس لٔج نہٕ وُنہِ تہِ کینٛہہ پَے۔ یہِ چھُ مُمکِن، شاید گوٚو سُہ اتووُل۔ کیٛازِکہِ تٔمِس ٲس خۄداے سٕنٛز آواز بوٗزمٕژ، مگر تٔمۍ اوس نہٕ تَمہِ ساتہٕ تہِ کینٛہہ زونمُت۔ کیٛاہ تۄہہِ چھُو نا خۄش کران، ییٚلہِ تۄہہِ یِژھ کَتھ ہِش چھِو میلان؟ کانٛہہ، بہٕ چھَس تۄہہِ وعدٕ کران، صحیح وقتَس پٮ۪ٹھ یی خۄداے تُہٕنٛزِ زِندگی منٛز۔ أسۍ چھِ اَمہِ سۭتۍ سٮ۪ٹھاہ وُتوُل سپدان۔ مےٚ آو یہِ سمجھ، تیٚلہِ مےٚ یِتھ لگ بگ 10 ؤری وعدٕ پرٛٲوۍ الگ الگ لُکَن نِش، یِمو سوٗنٛچ، تِم چھِ مےٚ پیشن گویی وَنان، چاہے مےٚ زون نہٕ کِہیٖنۍ تہِ۔ صحیح وقت کر چھُ آسان؟ صحیح وقت چھُ آسان، ییٚلہِ خۄداے تیار چھُ آسان۔ یہِ کَمہِ طریٖقٕچ صفٲیی چھِ؟ بہٕ یہِ چھُس، تہِ چھُس، بہٕ روزٕ تہِ یہِ بہٕ روزٕ۔ بہٕ کَرٕ تہِ یہِ بہٕ کَرُن یہِ چھُس یَژھان۔ نہ، تِمَن وَن، بہٕ یہِ چھُس، سُہ چھُس۔ تہٕ بہٕ روزٕ تی، یُس بہٕ روزٕ۔ رومیو 9 وٕچھو وۄنۍ۔ خۄداے چھُ اکھ عظیٖم خۄداے۔ سانٮ۪ن منن منٛز چھِ سٮ۪ٹھاہ کتھن مُتعلق سوال آسان، مگر تٔمۍ ساروی ؤری چھُ سُہ بوزُن یژھان، مےٚ چھُ ژےٚ پٮ۪ٹھ یقیٖن۔ ہے اِنسان، ژٕ کُس چھُکھ خۄداے سُنٛد مُقابلہٕ چھُکھ کران؟ کیٛاہ بنوومُت چیٖز ہیٚکیٛاہ بناون وٲلِس ؤنِتھ زِ ژےٚ کیٛازِ بنووتھس بہٕ؟ میٲنۍ روٚکھ کیٛازِ چھِ ییٖتیٛاہ بٔڑۍ؟ میٲنۍ آواز کیٛازِ چھِ بٔری؟ بہٕ کیٛازِ چھُس یوٗتاہ زیوٗٹھ؟ بہٕ کیٛازِ چھُس یوٗتاہ ژھوٚٹ؟ میٲنۍ کھۄر کیٛازِ چھِ ییٖتیٛاہ بٔڑۍ؟ بہٕ کیٛازِ ہٮ۪کہٕ نہٕ گیٚوِتھ؟ أسۍ کیٛازِ ہٮ۪کو نہٕ گیٚوِتھ؟ کیٛازِ ہٮ۪کہٕ نہٕ بہٕ گیٚوِتھ؟ وَن۔ اَسہِ سارنٕے منٛز چھِ کینٛہہ کَتھٕ آسان، یِم نہٕ أسۍ سَمجھِتھ چھِ ہٮ۪کان۔ مےٚ سوٗنٛچ کینٛہَس وقتَس زِ بہٕ ٲسٕس شاید غلط لٲنہِ منٛز کھڑا، ییٚلہِ خۄداے آواز اوس بٲگران۔ تۄہہِ چھُو حظ زانٛہہ سوٗنٛچمُت، تُہۍ ٲسِو غلط لٲنہِ منٛز، ییٚلہِ خۄداے کینٛہہ بٲگران اوس، تُہۍ سٲنۍ روٗدِوٕ محروٗم پرٛاونَس منٛز؟ مگر یاد تھٲوِو، تٔمۍ چھِنہٕ تۄہہِ پانہٕ بنٲومٕتۍ تُہٕنٛزِ ماجہِ ہٕنٛدِس ڈٔبِس منٛز۔ تۄہہِ منٛز چھُنہٕ یُتھ کِہیٖنۍ تہِ، یہِ اکھ حٲدثہٕ چھُ۔ تۄہہِ منٛز چھَنہٕ اکھ تہِ کتھ تِژھ، یتھ پٮ۪ٹھ خۄداے فخر چھُنہٕ کران۔ تۄہہِ منٛز چھَنہٕ۔ آمیٖن۔ تہٕ صرف امہِ باپتھ تۄہہِ چھِو نہٕ کٲنٛسہِ بیٚیِس ہِوۍ، امیُک مطلب گوٚو نہٕ یہِ زِ تۄہہِ منٛز چھِ کینٛہہ کٔمی تہِ۔ یہِ وَنُن کٔرِو بنٛد زِ ژےٚ کیٛازِ بنووتھس بہٕ یُتھ۔ بہٕ ٲسٕس ڈیوَس کُن تہِ وٕچھِتھ سونٛچان، ہے خۄداے، بہٕ تہِ آسہٕ ہٮ۪کہٕ فِکرِ ورٲے روٗزِتھ تہٕ کُنہِ کتھِ ہٕنٛز فِکر کرٕ ہا نہٕ۔ کیٛاہ میانہِ شکتی ہٕنٛز ادلا بدلی ہیٚکہِ نا سپدِتھ؟ مگر نہ۔ بہٕ ٲسٕس پرٛٮ۪تھ وقتہٕ سمجھنٕچ کوٗشش منٛز پریشٲنی ہٕنٛدِس سمندرس منٛز زیٖرٕ گژھان۔ ڈیو اوس دوٚیمِس کمرس منٛز شُرٮ۪ن سۭتۍ گِنٛدان تہٕ زِندگی ہُنٛد لُطف تُلان۔ سُہ اوس بربہٕ سٕنٛدِس دُکانس پٮ۪ٹھ ٹھیلہٕ ہٮ۪تھ مےٚ تہٕ شُرٮ۪ن پتہٕ پتہٕ پکان تہٕ بہٕ ٲسٕس سامان مٔلۍ ہٮ۪نٕچہِ کوٗشش منٛز ٲسٕس پنُن دٮ۪مٲغی توازن خراب کران۔ تُہۍ چھِو نہٕ زانان زِ بہٕ کوٗتاہ ٲسٕس یژھان زِ میانہِ شخصیت تہِ گٔژھ تس ہِش آسٕنۍ۔ بہٕ ٲسٕس سمجھان، تُہۍ چھِو نہٕ زانان زِ مےٚ کۭژاہ خٲہِش ٲس پننِس پادرِ سٕنٛدِس ٹاٹھۍ خاندارنہِ ہِش بننٕچ، ییٚمِس رحمُک تحفہٕ اوس میوٗلمُت۔ پٔزۍ پٲٹھۍ اوس تٔمِس رحمُک تحفہٕ میوٗلمُت۔ اوہ، اوہ، اوہ۔ تہٕ بہٕ ٲسٕس وَنان، تِمن وٕچھِتھ نہٕ، بہٕ ٲسٕس نہٕ تِمن وٕچھِتھ یہِ وَنان، مگر سۄ ٲس بِہِتھ لوٗکن بوزان تہٕ وَنان، مےٚ ؤنِو بیٚیہِ۔ اوہ، تہٕ تِمن سۭتۍ ٲس وَدان تہٕ بہٕ ٲسٕس وَنان، ٹھیٖک۔ سُہ کیٛاہ؟ چھُ کیٛاہ؟ ژٕ وَنہٕ ہاکھ مےٚ ییٚتٮ۪تھ ساروی کھۄتہٕ اہم کَتھ؟ کیٛاہ تۄہہِ چھوا بیٚیِس کٲنٛسہِ ہِش بَنٕنۍ خٲہِش کٔرمٕژ؟ بہٕ ٲسٕس پننہِ ہمسایہِ بایہِ ہِش بننٕچ یژھان، یۄس دستکٲری منٛز مٲہِر ٲس۔ سۄ ٲس سورُے کینٛہہ کٔرِتھ ہٮ۪کان۔ بہٕ ٲسٕس نہٕ پنٕنۍ گاسہٕ ژَٹنٕچ مشیٖن شروٗع تہِ ہٮ۪کان کٔرِتھ، ییٚلہِ زن سۄ گاسہٕ ٲس ژَٹان۔ سۄ ٲس پننٮ۪ن گرِکٮ۪ن ہٕنٛدٮ۪ن پلون تہِ سُوان تہٕ مےٚ سوٗز ڈیوَس باپتھ اکھ نِکر۔ ییٚلہِ سُہ مےٚ بنیو تہٕ چندٕ ٲسۍ نِکرِ کھۄتہٕ زیادٕ بٔڑۍ تہٕ بہٕ وَنو، اَپُز وَننہٕ زِ سُہ نِکَر اوس یوٚتام تہٕ چندٕ ٲسۍ یوٚتام تَمِکۍ۔ مےٚ بنوو ڈیوس باغ کھننہٕ باپتھ۔ تَتٮ۪تھ وۄپدے کینٛہہ ٹماٹر تہٕ رٲتنی منٛز آیہِ کرٛہِنۍ کیٚمۍ تہٕ کھیٚیہِ تِم کمیو۔ مےٚ گٔے نفرت تِمن گٔٹیا ٹماٹرن سۭتۍ تہٕ تِم سامانہٕ سۭتۍ۔ مگر مےٚ اوس پرٛچار کرنُک تہٕ ناپاک روحن نٮ۪بر کڑنُک بُلاو آمُت۔ نہ، بہٕ ٲسٕس اکھ عام زنان بننٕچ کوٗشِش کران، ییٚمِس مۄدُر آواز آسہِ۔ مےٚ کوٚر یہِ خۄدایَس پرٛژھُن بنٛد زِ تٔمۍ کیٛازِ بنٲونَس بہٕ یِژھ تہٕ پانَس پسنٛد کرُن فٲصلہٕ کوٚرُم۔ تۄہہِ چھُو خۄدایَس یہِ پرٛژھُن بنٛد کرُن زِ تٔمۍ کیٛازِ چھِنو تُہۍ یِتھۍ بنٲومٕتۍ، یِتھۍ تُہۍ چھِو، تہٕ پانَس پسنٛد کرُن فٲصلہٕ چھُو کرُن۔ تِمو کیٚمیو کیٛازِ کھیٚیہِ نہٕ ہمساے بایہِ ہٕنٛدۍ ٹماٹر تہٕ اَمہِ سۭتۍ کھوٚت مےٚ زیادٕ شرارت، کیٛازِکہِ بہٕ ٲسٕس سونٛچان زِ بہٕ چھَس تَس کھۄتہٕ بٔڑ یقیٖن واجِنۍ۔ مےٚ پرُژھ خۄدایَس، میٛانہِ ٹماٹر۔ مےٚ چھُنہٕ یہِ فِکری تران، تٔمۍ کیٛازِ کھیٚیہِ میٛٲنۍ ٹماٹر تہٕ تٔمۍ سٕنٛدۍ ٹماٹر کھیٚیَن نہٕ۔ خۄدایَن ووٚن نہ، مےٚ ووٚنمَے نہٕ ژےٚ یہِ کرنہٕ خٲطرٕ۔ ژٕ کیٛازِ چھَکھ نہٕ تَس ٹماٹر وۄپراونہٕ دِوان تہٕ تہِ کران یہِ مےٚ ژےٚ کرنہٕ باپتھ ووٚنمَے؟ تہٕ بقایا سارنٕے ہٕنٛدٮ۪ن پٲٹھۍ بننٕچ فِکر کرٕنۍ کر بنٛد، پٔکِو وۄنۍ۔ ژٕ کر بنٛد بیٚین ہٕنٛز فِکر بنٛد تہٕ پٔکِو وۄنۍ خۄداے سٕنٛدۍ تعریٖف کٔرِو۔ مےٚ چھِ خوشی زِ خۄدایَس نِش چھِ سٮ۪ٹھاہ چیٖز۔ اچھا، وۄنۍ وٕچھو وعدٕ 20:4، ہے اِنسان، ژٕ کُس چھُکھ یُس خۄداے سُنٛد مُقابلہٕ کَرَکھ؟ کیٛاہ بنوومُت چیٖز ہیٚکیٛاہ بناوَن وٲلِس ؤنِتھ، ژےٚ کیٛازِ بنووتھَس بہٕ یُتھ؟ کیٛاہ کرٛالَس چھُنا میٚژِ پٮ۪ٹھ حق زِ سُہ بناوِ اَکی میٚژِ منٛز یزتہٕ باپتھ بانہٕ تہٕ بے عزتہٕ باپتھ تہِ بانہٕ؟ بہٕ دِمو تۄہہِ اکھ مثال، ییٚتٮ۪تھ چھِ مےٚ نِش گِلاس، یِم چھِ میٲنۍ گِلاس، اتھ منٛز چھُ أکِس منٛز آب تہٕ دوٚیمہِ خٲلی۔ مٲنِو، خٲلی وول ونہِ، بہٕ چھُس شرارتس منٛز، کیازِ کہِ مےٚ منٛز چھُنہٕ کِہیٖنۍ تہٕ بہٕ چھُس پانس منٛز کینٛہہ یژھان، بالکل دوٚیمِس گِلاس سٕنٛدۍ پٲٹھۍ۔ تُہۍ سوٗنٛچِو، یوٚدوَے گِلاس کتھ ہیٚکہِ کٔرِتھ تہٕ مےٚ وَنے یہِ، تہٕ بہٕ کیٛاہ جواب دِمہٕ؟ ژٕ چھُکھ میون گِلاس، ژےٚ پَزی ہُتہِ شیلفس پٮ۪ٹھ بِہِتھ تٔتی روزُن مطمئن، یِتھ کٔنۍ چھُکھ۔ ییٚلہِ بہٕ ژےٚ منٛز کینٛہہ ترٛاونہٕ باپتھ تیار گژھٕ، بہٕ ترٛاوَے کینٛہہ۔ توٚتام روز ژھۄپہٕ کٔرِتھ۔ کٲنٛسہِ چھا آز یہِ اِشارٕ سمجھنٕچ ضروٗرت؟ کٲنٛسہِ سۭتۍ مان مان کرٕنۍ ترٛٲیِو تہٕ تٔتھی منٛز روٗزِو، فٲصلہٕ کٔرِو یہِ تۄہہِ چھُو۔ مطمئن روٗزِو تہٕ خۄش روٗزِو۔ خۄداے کیٛازِ چھُ تِمن لوٗکن استعمال کران، یِمن کران چھُ؟ خۄداے چھُ پٔزۍ پٲٹھۍ عجیٖب اِنسان استعمال کران۔ یِتھ کٔنۍ زن بہٕ چھَس نہٕ اکثر یہِ کران، مگر پٔتمہِ ہفتہٕ کٔر مےٚ خۄدایَس سۭتۍ کَتھ باتھ۔ مےٚ ووٚن، "اچھا خۄداے،" مےٚ ووٚن، "اکھ کتھ ونُم، بہٕ چھَس زانان زِ میون مٲضی کیٛاہ اوس۔ بہٕ چھَس زانان زِ قۄدرتی چھَس بہٕ یِژھٕے، ییٚمِچ پرٛچار کرنٕچ وۄمید چھِ سٮ۪ٹھاہ کم۔ بہٕ چھَس زانان، میٲنۍ شخصیت چھَنہٕ صحیح، مےٚ منٛز چھُنہٕ کِہیٖنۍ تہِ صحیح، مگر میٲنۍ کتھ تھٲیِو یاد، ییٚلہِ خۄداے کٲنٛسہِ خطاب دِنُک تہٕ استعمال کرنُک فٲصلہٕ چھُ کران، تہٕ سُہ چھُ سُہ کران۔ سُہ چھُ پرٛٮ۪تھ حالس منٛز تی کران، سُہ چھُ تِمن پٮ۪ٹھ کرم کران تہٕ لوٗکن دٔسۍ چھُ تِمن پسنٛد کرناوان۔ لوٗکن چھُنہٕ فِکری تران زِ تِمن کِتھ کٔنۍ چھُ سُہ پسنٛد یِوان۔" اَکہِ وِنہِ ووٚن مےٚ خۄدایَس، "اچھا خۄداے، بہٕ کیٛازِ؟" تہٕ مےٚ بوٗز پننِس روحس منٛز وقت شروٗع گژھنہٕ برٛونٛہہ اوس یہِ فٲصلہٕ کرنہٕ آمُت، خۄداے چھُ خۄداے، تہٕ اَسہِ چھُ تس سۭتۍ اقرار کرنُک ضروٗرت تہٕ ہمیشہِ تَمِچ خلافت نہٕ کرٕنۍ یُس سُہ کران چھُ آسان۔ ؤلِو وٕچھو وۄنۍ 1 کُرنتیو 1، یہِ چھِ پٔزۍ پٲٹھۍ میٲنۍ دِلٕچ خٲہِش زِ مےٚ کٔر آز دُپہرس لوٗکن باپتھ دُعا۔ مےٚ چھِ پَے ییٚتہِ چھِ کینٛہہ لوٗکھ یِمن سۭتۍ زندگی منٛز حٲدثہٕ چھِ سپدمٕتۍ، کینٛہہ خراب کتھ چھِ سپٕزمٕژ، یِژھ یِم نہٕ تِمن فِکرِ چھِ تران۔ تہٕ وُنہِ تہِ چھِکھ تِمن مُتعلق زخم، تہٕ چاہے تِم آسن خۄدایہِ سۭتۍ پکنٕچ کوٗشش کران، یہِ زن صاف چھُنہٕ، نتہٕ آسن نہٕ آز تِم ییٚتہِ۔ مےٚ چھُ یقیٖن وُنہِ تہِ چھُ کینٛہہ یہِ تِمن کٔنٛڈِکۍ پٲٹھۍ ترٛوٚش چھُ دِوان تہٕ تِہُنٛد طاقت چھُ ختم کران، کیازکہِ تِم چھِ یہِ وُچھُن ونان، مےٚ آو نہٕ یہِ سمجھی، یہِ چھُ پٔزۍ پٲٹھۍ سورُے صحیح۔ یہِ چھُ سراسر ناانصٲفی۔ بہٕ ونو تۄہہِ کینٛہہ، بہٕ چھَس پنُن پوٗرٕ دِلہٕ سان دُعا منٛگان زِ خۄدا کرِ تمہِ سارنٕے نِش تۄہہِ آزاد، یہِ اِشارٕ استعمال کٔرِتھ، تہٕ نہ صرف تمی یوت لوٗکھ یِم ییٚتہِ چھِ، بلکہِ مےٚ چھُ یقیٖن ٹی وی دٔسۍ چھِ لچھِ بٔدۍ لوٗکھ وُچھان، یِمن شاید تِمن سوال چھِ خۄدایَس نِش دوٗر کران، یِم شاید تِہنٛدِس منَس منٛز چھِ، کیازکہِ تِمن چھُنہٕ فِکری تران زِ ییٚلہِ خۄداے جان چھُ تہٕ تِمن سۭتۍ سپُد ناکار کتھن ہُنٛد کیٛاہ وجہ چھُ۔ مگر یاد تھٲیِو، سون چھُ اکھ دُشمن تہِ، پٔزۍ پٲٹھۍ۔ اکھ شیطان چھُ یُس زِندٕ چھُ تہٕ ٹھیٖک ٹھاک چھُ۔ زٔمیٖن تہٕ دُنیاہَس منٛز چھُ گۄنہُک اصوٗل وُنہِ تہِ، تہٕ سٮ۪ٹھاہ کَتھ چھِ سپدان، واریاہ کینٛہہ چھُ سپدان، کینٛہہ چھُ سپدان، تہٕ واریاہ لَٹہِ چھِ أسۍ تَتھ منٛز باگ یِوان۔ مگر توتہِ چھُ اَسہِ خۄدایَس پٮ۪ٹھ یقیٖن تھٲوِتھ، تہٕ تُہنٛدیو مُصیٖبتو بدلہٕ دِیہِ سُہ دۄگنہٕ۔ سُہ تُلہِ تۄہہِ تھوٚد تہٕ سُہ تُلہِ کھۄڈٕ منٛز تۄہہِ تھوٚد۔ سُہ کَرِ بحال تہٕ دِیہِ تۄہہِ حٲرٲنی۔ تہٕ ایوب ٲسۍ سٮ۪ٹھاہ مُصیٖبت تُلمٕتۍ۔ تٔمۍ اوس پنُن خاندان راورومُت، مگر تٔمِس میوٗل نۄقصان ووتمُت، تہٕ بایبل مُطٲبِق سُہ اوس تَمہِ وقتہٕ مذہبی لوٗکن منٛز اکھ، مگر یہِ چھُنہٕ ٹھیٖک۔ مگر ٲخرس منٛز کیٛاہ وَنہِ ہے؟ ٲخرس منٛز، مگر ٲخرس منٛز ایوب یُس خۄدایس سۭتۍ روٗد، تس میوٗل دۄگنہٕ۔ یہِ تٔمۍ راورومُت اوس پننہِ مُصیٖبتو بدلہٕ دۄگنہٕ۔ بایبلس منٛز چھُ سام 17 منٛز لیکھِتھ، اسہِ پزِ نہٕ شرارت کھسُن، ییٚلہِ یُتھ باسہِ زِ ناکار لوٗکن چھُ دۄیہِ خٲر میلان، کیازکہِ ٲخرس منٛز کیٛاہ کانٛہہ ونیا؟ ٲخرس منٛز ونیا کانٛہہ؟ ٲخرس منٛز کانٛہہ ونیا؟ ٲخرس منٛز میلہِ حلیٖم لوٗکن زٔمیٖنٕچ وِراثت منٛز، تۄہہِ میلہِ دٔستی مٮ۪وٕ۔ بہٕ چھَس آز لوٗکن باپتھ دُعا کرن واجٮ۪ن سروس کِس ٲخرس منٛز لوٗکن مسیح قبوٗل کرنُک موقعہٕ دیُن، تہٕ سۭتۍ چھَس بہٕ لوٗکن باپتھ دُعا کرٕنۍ یژھان، یِہنٛزِ زندگی منٛز کانٛہہ تہِ وٲرٲنی چھِ، ییٚمہِ برٛونٛہہ سونٛچُن چھُ تِمن نامُمکِن باسان۔ مےٚ چھُ یقیٖن خۄداے کرِ یِمن لفظن ہُنٛد استعمال تُہنٛدِس دِلس منٛز کینٛہہ وننُک، تہٕ تُہۍ ؤنِو، خۄداے چھُ میانیو سوالو کھۄتہٕ بوٚڑ۔ بہٕ کرٕ خۄدایس پٮ۪ٹھ سٮ۪ٹھاہ یقیٖن، وجہ نہٕ زٲنِتھ تہِ روزٕ مطمئن۔ تہٕ یقیٖن کر زِ یُتھ چھُنہٕ کِہیٖنۍ تہِ یہِ نہٕ سُہ ٹھیٖک ہیٚکہِ کٔرِتھ، تہٕ کینٛہہ تہِ چھُنہٕ یُتھ بوٚڑ ییٚتہِ سُہ ہیٚکہِ نہٕ نِپٹِتھ۔ بہٕ چھَس یژھان پننہِ زندگی منٛز تہٕ جاے واتناوُن ییٚتٮ۪ن بہٕ خۄدایس پرٛژھنہٕ شرمندٕ گژھٕ تہٕ تس جذباتس منٛگ کرنٕچ منٛز سُہ چھُ خۄدایس تہٕ اسہِ منٛز نہ سونٛچنُک تہِ کرُن۔ اسہِ چھِ یہِ وننٕچ ضروٗرت، خۄداے، ژٕ چھُکھ خۄداے، ژٕ چھُکھ حٲرٲنی وول خۄداے، تہٕ مےٚ چھَنہٕ یہِ منٛگ کرنٕچ ضروٗرت تہٕ ژٕ دِکھ مےٚ پرٛٮ۪تھ کتھِ ہٕنٛز صفٲیی، مےٚ پزِ چانٮ۪ن وعدن مُطٲبِق زِندٕ روزُن۔ 1 کورنتھیو 1:27، خۄداے کیٛازِ چھُ تِمن لوٗکن استعمال کران، یِمن کران چھُ؟ مگر خۄدایَن ژٲرۍ دُنیاہٕکۍ بیوقوٗف عٲلِم کٔرِن شرمنٛد تہٕ خۄدایَن ژٲرۍ دُنیاہٕکۍ کمزور طاقتور کٔرِن شرمنٛد۔ تہٕ خۄدایَن ژٲرۍ یہِ وُچھُن زٲنِتھ مٲنِتھ ژٲرِن دُنیاہٕکۍ پسپاے تہٕ کمزور تِم یِم نہٕ یہِ چھِ، تِم ژٲرِن یہِ زِ تِم فضوٗل بنہِ تاکہِ کانٛہہ تہِ انسان کرِ نہٕ خۄدایس برونٛہہ کنہِ گمنڈ۔ خۄداے چھُ تِمن لوٗکن امہِ باپتھ ژاران، یِمن کُن وٕچھِتھ تُہۍ سوٗنٛچِو زِ خۄدایس باپتھ چھُ تِمن استعمال کرُن نامُمکِن، کیازکہِ تِم چھِ تِتھۍ لوٗکھ یِم پرٛٮ۪تھ وقتہٕ خۄدایس برونٛہہ کنہِ سجدٕ دِتھ ونان آسان چھِ، ہمیشہِ ونان چھِ تِم خۄدایس برونٛٹھ کنہِ سجدٕ دِتھ، تِم چھِ سجدٕ دِوان تہٕ ونان خۄدایس برونٛٹھ کنہِ۔ پٔزۍ پٲٹھۍ چھِ ونان آسان سجدٕ دِتھ خۄدایس برونٛٹھ کنہِ، "شُکریہ خۄداے، شُکریہ، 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 شُکریہ خۄداے۔" تُہۍ چھِو نہٕ زانان زِ بہٕ کۭژاہ لٹہِ چھَس دۄہس منٛز ونان، "ہے خۄداے، مدد کر، مدد کر، مدد کر۔" واریاہ لٹہِ چھَس بہٕ سونٛچان، زن چھَس بہٕ پاگل گٔمٕژ۔ بہٕ چھَس ونان، "ہے خۄداے، مدد کر، مدد کر، مدد کر۔" تہٕ پتہٕ چھَس ونان، "شُکریہ، شُکریہ، شُکریہ، شُکریہ۔" یِہوٚے چھُ خۄدایس سۭتۍ میٲنۍ اصل کتھ باتھ آسان، "ہے خۄداے، مدد کر، مدد کر، مدد کر۔ ہے شُکریہ، شُکریہ خۄداے، خۄداے، شُکریہ، شُکریہ، شُکریہ۔" بہٕ چھَس ژےٚ شُکریہ کران۔ تَمِچ مرمت کیٛازِ کٔرِو؟ یوٚدوَے سُہ پھُٹمُت آسہِ نہٕ۔ آمیٖن۔ بہٕ چھَس نہٕ سونٛچان زِ بہٕ چھَس بَڑٕ مذہبی باسان، مگر خۄداے چھُ زانان زِ بہٕ چھَس زانان زِ بہٕ چھَس نہٕ تَسٕنٛز وَرٲے کِہیٖنۍ تہِ۔ تہٕ مےٚ چھُس یہِ مُشکِل طریٖقہٕ ہیٚچھمُت زِ ہیرُن کھسُن والٮ۪ن چیٖز چھُ بۄن تہِ وَسان۔ تہٕ سُہ چھُ تَمہِ تیزی سان بۄن وَسان، یوٗتاہ تیزی سان ہیوٚر چھُ کھوٚتمُت آسان۔ مےٚ لوٚگ یہِ فِکرِ ترنَس منٛز سٮ۪ٹھاہ کال، مگر بہٕ وَنو تۄہہِ کینٛہہ، یوٚدوَے بہٕ پانَس خۄدایَس سۭتۍ مذہبی تھاونہٕ خۄداے چھُ خۄداے۔ تہٕ یُتھ چھُنہٕ کینٛہہ تہِ، یہِ نہٕ سُہ ہیٚکہِ کٔرِتھ۔ اَوٕ کِنۍ پَزِ اَسہِ سُہ تَتھ جایہِ تھاوُن، ییٚتٮ۪تھ تھاونَس قٲبِل چھُ۔ پٔکِو خۄداے بیٚہناوُن پنٛنٮ۪ن دِلَن تہٕ مَنَن ہٕنٛدِس تختَس پٮ۪ٹھ، ییٚتٮ۪تھ قٲبِل چھُ سُہ۔ تہٕ تَس پٮ۪ٹھ کَرو گۄڈٕنِکہِ کھۄتہٕ زیادٕ یقیٖن۔ پرٛٮ۪تھ وقتہٕ ییٚلہِ تُہٕنٛدِس مَنَس منٛز سوال واتہِ، سُہ سوال پرٛژھنہٕ باپتھ ؤنِو، تھٲیِو، خۄداے، ژٕ چھُکھ نہٕ مےٚ جواب دہ۔ مےٚ چھُ ژےٚ پٮ۪ٹھ یقیٖن۔ مےٚ چھُ اَمہِ سۭتۍ سٮ۪ٹھاہ دۄکھ واتان، یُتھ چھُ باسان بہٕ ہٮ۪کہٕ نہٕ برداشت کٔرِتھ۔ خۄدایَس پٮ۪ٹھ چھُ مےٚ یقیٖن زِ ژٕ چھُکھ سٮ۪ٹھاہ جان۔ میٛانہِ خیال چھُ شیطان لُطف تُلان، ییٚلہِ تُہۍ خۄدایَس سوال چھِو کران۔ بہٕ چھَس نہٕ یژھان زِ بہٕ گژھٕ زانٛہہ خۄدایَس سوال کرٕنۍ۔ بہٕ چھَس صرف یہِ وَنُن یژھان، خۄداے، مےٚ چھُ ژےٚ پٮ۪ٹھ یقیٖن تہٕ ژٕ چھُکھ بَڑٕ جان۔ مےٚ اوس کینسر 18-19 ؤری برٛونٛہہ۔ بہٕ گٔیَس ڈاکٹرَس نِش جانچ کرناونہِ پنُن ؤریُک میموگرام۔ تہٕ تَمہِ 3-4 دۄہ پتہٕ بہٕ ہسپتالَس منٛز، ییٚتہِ مےٚ مُشکِل آپریشن سپدیو، کیٛازِکہِ خۄداے، کیٛازِ مےٚ ہیوٚچھ یقیٖنَس مُتعلق تہٕ تِمن لوٗکن ٲسٕس کلس پٮ۪ٹھ اَتھٕ تھٲوِتھ دُعا منٛگان، یِمن کینسر اوس۔ خۄدایَن ووٚن مےٚ، بہٕ چھُس نہٕ یہِ بوزُن یژھان ژےٚ نِش، مےٚ چھُ ژےٚ پٮ۪ٹھ یقیٖن۔ بہٕ چھُس بوزُن یژھان، مےٚ چھُ ژےٚ پٮ۪ٹھ یقیٖن، مےٚ چھُ یقیٖن ژٕ چھُکھ مےٚ لول بران۔ بہٕ سورُے کتھ میٖلِتھ تِہنٛز جٲنی کران، یِم تۄہہِ سۭتۍ چھِ لول بران تہٕ چانہِ مقصد مُطٲبِق چھِ بُلاونہٕ یِوان۔ بہٕ چھَس بار بار یہِ دۄہراوان۔ أمۍ دیُت مےٚ آپریشنس منٛز تار، أمۍ کٔرنَس بہٕ بحال۔ بہٕ ہیٚچِس نہٕ صرف 1 یا 2 ہفتن مجلس کٔرِتھ، مےٚ چھُنہٕ وۄنۍ یاد، مےٚ پیٚیہِ نہٕ کُنہِ قٕسمٕچ تہِ ریڈیشن کرناوٕنۍ تہٕ کُنہِ قٕسمٕچ کیموتھراپی تہٕ نہ پیٚیَم تَمہِ پتہٕ بیٚیہِ کانٛہہ علاج کرناوُن۔ کینسر اوس نہٕ میٲنِس جسمس منٛز بیٚیہِ کُنہِ تہِ جایہِ پھٔہلیومُت۔ خۄدایَن کوٚر مےٚ پٮ۪ٹھ کرم۔ مےٚ آو پتہٕ وننہٕ، ییٚمۍ انسان میٲنۍ ایکس رے تہٕ میموگرام آسہِ وُچھمُت، یوٚدوَے سُہ مٲہِر آسہِ ہے نہٕ پننہِ کامہِ منٛز، یہِ اوس تیُتھ تیزی سان بڑن وول سیٚس کہِ یہِ کینسر پھٔہلہِ ہے سٲرسٕے جسمس منٛز۔ أکہِ پزِ ہے نہٕ مےٚ شرارت کرُن، کیازِ کہِ خۄدایَن اوس مےٚ پٮ۪ٹھ کرم کوٚرمُت تہٕ اصلی اوس میون زُو بچومُت تہٕ مےٚ سۭتۍ سپدیو نہٕ تیُتھ، یوٚدوَے بہٕ آسہٕ ہا نہٕ، روزٕ ہا نہٕ۔ پٔکِو، ؤنِو وۄنۍ شُکریہ۔ تہٕ تٔمۍ بچٲو میٲنۍ زندگی تہٕ یہِ سپدِ ہے نہٕ اگر نہٕ بہٕ احسان مند روزٕ ہا۔ پٔکِو وۄنۍ، ؤنِو شُکریہ خۄداے، شُکریہ، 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 شُکریہ۔ آمیٖن۔ بہٕ چھَس کینٛہہ وَنَن واجیٚنۍ، یہِ باسیو تۄہہِ شاید پاگل پن، مگر بہٕ چھَس پٔزۍ پٲٹھۍ کینٛہہ وَنُن یَژھان۔ یہِ وَننہٕ باپتھ روٗزٕس بہٕ سٮ۪ٹھاہَن ؤرِین تام کَتھ کَران زِ بہٕ چھَس پٔزۍ پٲٹھۍ استحصال منٛز نٮ۪بر درٛامٕژ تہٕ خۄداے چھُ تہِ استعمال کَران، مگر کاش یوٚدوَے یہِ آسہِ ہے نہٕ سپدیومُت، مےٚ سۭتۍ آسہِ ہے نہٕ یہِ سپدمُت۔ اَمیُک وجہ اوس یہِ زِ بہٕ ٲسٕس سونٛچان، تیٚلہِ کِژھ آسہِ ہے میٲنۍ زندگی؟ پٔزۍ پٲٹھۍ، تیٚلہِ کِژھ آسہِ ہے میٲنۍ زندگی؟ کینٛہہ کَتھ یِم مےٚ باپتھ سخت آسہٕ، کوٗتاہ سہل آسہِ ہے، یوٚدوَے میون مول پٔزۍ پٲٹھۍ مےٚ سۭتۍ محبت کرِ ہے یا بہٕ ہٮ۪کہٕ بِہِتھ محفوٗظ روٗزِتھ۔ تہٕ لگہِ ہٮ۪م 3 یا 4 ؤری برٛونٛہہ کوٚر مےٚ یہِ وَنُن شروٗع کٲنٛسہِ نِش زِ کوٗتاہ جان آسہِ ہے، یوٚدوَے مےٚ سۭتۍ یہِ زانٛہہ آسہِ ہے نہٕ سپُدمُت۔ أکِس کرٛنٛڈ سٕنٛدۍ پٲٹھۍ۔ تہٕ مےٚ سوٗنٛچ، کیٛاہ چھُ سپدان؟ بہٕ ٲسٕس نہٕ یہِ زانان زِ أمۍ سۭتۍ کیٛاہ سمجھاو بہٕ، مگر وۄنۍ چھَس بہٕ یہِ وَنان زِ کاش یہِ آسہِ ہے نہٕ سپُدمُت، کیٛازِکہِ بہٕ چھَسو تۄہہِ پوٚز وَنان۔ میٛانہِ خیال چھِ میٛٲنۍ زندگی زیادٕ بہتر بنیمٕژ تَمہِ وجہ کِنۍ۔ بہٕ ٲسٕس نہٕ زانان بہٕ کَمہِ طریٖقہٕ کَرٕ سُہ مسلہٕ حل، مگر مےٚ چھُ یقیٖن زِ خۄداے چھُ بڑٕ جان۔ تہٕ سُہ ہیٚکہِ تَتھ یِتھ پٲٹھۍ پلٹٲوِتھ، یُس چیٖز خراب اوس تہٕ بربٲدی ہیٚکہِ کٔرِتھ۔ سُہ ہیٚکہِ تُہنٛزِ جٲنی باپتھ سۄ کٲم استعمال کٔرِتھ، پٔزۍ پٲٹھۍ ہیٚکہِ سُہ استعمال کٔرِتھ سۄ جٲنی باپتھ یُس تۄہہِ بربٲدی ہیٚکہِ ہے کٔرِتھ۔ پٔزۍ پٲٹھۍ، سُہ کرِ جٲنی تُہنٛزِ زندگی منٛز خۄداے سٕنٛدِ دربارٕکۍ لوٗکن ہٕنٛز جٲنی باپتھ۔ تہٕ بقایا واریاہن لوٗکن ہٕنٛز جٲنی باپتھ، کیٛازِکہِ خۄداے چھُ اکھ عظیٖم خۄداے۔ پٔکِو وۄنۍ، اَسہِ پَزِ نہٕ خۄداے سٮ۪ٹھاہ لۄکُٹ اہمیت ورٲے بناوُن۔ تہٕ تُہۍ چھِو زانان بایبل مُطٲبِق، بہٕ چھَس اکھ مِنٹ ہٮ۪تھ تۄہہِ کینٛہہ وَنُن یَژھان، کیٛازِکہِ تُہۍ چھِو زانان، آز کل چھِ دُنیاہَس منٛز سٮ۪ٹھاہ وُلٹہٕ کَتھٕ پھٔہلیمژٕ۔ آز چھِ سٲری خۄداے سمجھنٕچ کوٗشِش کران، تہٕ کیٛازِکہِ خۄداے سمجھُن چھُ نامُمکِن۔ تَتھ سۭتۍ روزِ تِمن خۄدایَس سۭتۍ کُنہِ طریٖقُک رِشتہٕ۔ یاد تھٲیِو، مےٚ چھَنہٕ اَمہِ کَتھِ ہٕنٛز فِکِر زِ بہٕ پٮ۪ٹھ مُشکِل منٛز زِ پیٚمہٕ میانہِ مجلس منٛز، اَوٕ کِنۍ چھُنہٕ مےٚ زِ کانٛہہ کیٛاہ سونٛچہِ۔ سونٛچان، مگر بہٕ چھَس یہِ سونٛچان زِ کانٛہہ تہِ آسہِ سٮ۪ٹھاہ بیوقوٗف، یوٚدوے سُہ أزکِس دُنیا کہِ ترقی پٮ۪ٹھ یقیٖن آسہِ کران۔ بہٕ چھَس سٮ۪ٹھاہ پروگرام وٕچھان، ڈسکوری میڈیکل چینل چھُ مےٚ وٕچھُن سٮ۪ٹھاہ خۄش کران زِ جسم کِتھ کٔنۍ چھُ بنان، تہٕ مےٚ چھِ حٲرٲنی سپدان زِ لُکن کِتھ کٔنۍ چھِ مسلہٕ سپدان، صرف اَمہِ باپتھ زِ تِہُنٛد لۄکُٹ، سٮ۪ٹھاہ لۄکُٹ انگ چھُنہٕ ہارمونُک صحیح حصہٕ بناوان۔ بہٕ چھَس تۄہہِ کینٛہہ وَنُن یژھان، أسۍ چھِ آمٕتۍ سٮ۪ٹھاہ عظیٖم تہٕ تعریٖف لایق بناونہٕ۔ کانٛہہ کِتھ کٔنۍ ہیٚکہِ وٕچھِتھ أکِس شُرۍ سُنٛد زٮ۪وُن تہٕ لۄکچہِ لۄکچہِ اوٚنٛگجہِ تہٕ کھۄر، تہٕ أسۍ چھُ 3 رٮ۪تن ہُنٛد اکھ زُر، تہٕ تَس چھُ بیٚیہِ سُہ وٕچھُن باپتھ میلان، سُہ کِتھ کٔنۍ چھُ أنٛدۍ پٔکۍ وٕچھِنۍ شروٗع کران، تہٕ لۄکٕٹۍ لۄکٕٹۍ وُٹھ تہٕ لۄکٕٹۍ لۄکٕٹۍ ہۄنٛگٕنۍ، لۄکٕٹۍ لۄکٕٹۍ رونٛکھ، تٔمۍ سُنٛد پرٛٮ۪تھ کانٛہہ چیٖز چھُ سُنٛدر باسان۔ أسۍ کِتھ کٔنۍ ہٮ۪کو سوٗنٛچِتھ زِ سورُے گوٚو مُمکِن؟ چوٗنٛکہِ واریاہہِ لچھِ بٔدیو ؤرِیو پٮ۪ٹھ کینٛہہ سیل یی کۭتیاہ پٮ۪ٹھ آیہِ، کتہِ تام پٮ۪ٹھٕ تہٕ کتہِ پٮ۪ٹھ آیہِ، یہِ چھِنہٕ زانان۔ کینٛہہ سیلہٕ آیہِ کُنہِ بٔڑِ تہٕ کھۄکھٕچ کران کران بڑے تِم۔ تمہِ پتہٕ لٔچھۍ وٲدِ ؤری پتہٕ بنے أسۍ انسان، أسۍ بنے حٲرٲنی وٲلۍ انسان۔ مےٚ چھُنہٕ یہِ بکواس بوزُن۔ زانان چھِو لُکھ کیٛازِ چھِ اتھ پٮ۪ٹھ یقیٖن کران؟ کیٛازِکہِ تِم چھِنہٕ خۄدایَس پٮ۪ٹھ یقیٖن کران، کیٛازِکہِ تِم چھِ جواب دہ بنُن یژھان تہٕ تِم چھِ بالکل تہِ کرُن یژھان یہِ تِہنٛز خواہش چھِ۔ بہٕ چھَس سونٛچان زِ اچانک کرن سٮ۪ٹھاہ لوٗکھ خۄدایَس پٮ۪ٹھ یقیٖن، یوٚدوَے تِمن لگہِ پَے زِ تِم ہٮ۪کن تِژھ زندگی زُوِتھ یِژھ تِم زُوان چھِ۔ توتہِ کرِ نہٕ خۄدایَس پٮ۪ٹھ یقیٖن۔ لوٗکھ چھِنہٕ خۄدایَس پٮ۪ٹھ یقیٖن کرُن یژھان، کیٛازِکہِ تِم چھِنہٕ یژھان زِ تِہنٛز زندگی پٮ۪ٹھ گژھِ کٲنٛسہِ ہُنٛد یا قوبوٗ یا تِہُنٛد کینٛہہ آسُن۔ تہٕ ییٚلہِ تِمن سۄ کرنٕچ خٲہِش چھِ آسان، تِم چھِ تی کرُن یژھان۔ اَوٕ کِنۍ چھِ آز کل دُنیاہَس منٛز سٮ۪ٹھاہ ناکار کتھٕ سپدان، نٔے نٔے کتھٕ۔ لوٗکھ چھِ پنٕنۍ ناکار مذہب بناوان۔ سُہ چھُنہٕ مذہب آسان اصلس منٛز، تاکہِ تِم ہٮ۪کن تہِ کٔرِتھ یہِ تِم کرُن چھِ یژھان۔ مگر میٲنۍ اکھ کتھ تھٲیِو یاد، خۄداے سٕنٛدِ خۄدایَن سزہُک دۄہ چھُ یِنہٕ وول تہٕ اَسہِ چھُ تَس برونٛٹھ کَنہِ کھڑا گژھُن۔ اَسہِ سارنٕے چھُ تَس برونٛٹھ کَنہِ کھڑا گٔژھِتھ پنٛنہِ زِندگی ہُنٛد حِساب کِتاب دیُن۔ اَوٕ کِنۍ چھِ أسۍ تَمِچ تیٲری کَرٕنۍ شروٗع کَرٕنۍ۔ أسۍ چھِ تَمہِ طریٖقہٕ کٲم کَرٕنۍ شروٗع کَرٕنۍ، یہِ زَن خۄداے اَسہِ نِش وۄمید چھُکھ تھاوان۔ میون مون، مےٚ پیوٚو لۄکچارس خوفناک امتحان منٛز گُزرُن۔ مےٚ اوس نہٕ سُہ سمجھ یِوان۔ مےٚ منٛز اوس کرٛیچھر تہٕ ناراضگی تہِ آسہِ ہے معاف کرنس منٛز مُشکِل تہٕ غٲر یقیٖنی کتھ، یِمو میٲنۍ شخصیت منٛز گڑبڑ کٔر۔ ییٚمہِ نِش شیہس منٛز سپدن باپتھ لٔگۍ مےٚ سٮ۪ٹھاہ ؤری۔ وۄنۍ چھَس بہٕ سٮ۪ٹھاہ، مگر بہٕ ہٮ۪کہٕ تۄہہِ کینٛہہ ؤنِتھ، میانہِ زندگی منٛز اوس اکھ وقت ییٚلہِ بہٕ صرف خۄدایَس مُتعلق بولُن ٲسٕس زانان، مگر وۄنۍ چھَس بہٕ تس زانان۔ مہربٲنی کٔرِتھ سمجھِو، یوٚدوَے تۄہہِ کانٛہہ ٹوٹھ چھون راورومُت، یوٚدوَے تُہُنٛد بچہٕ سٕنٛز موت چھِ سپٕزمٕژ، یوٚدوَے تُہُنٛد بچہٕ چھُ موٗدمُت، یوٚدوَے تۄہہِ کانٛہہ مرن وول دود چھُ، یوٚدوَے تۄہہِ کارٕبارس منٛز نۄقصان چھُ سپُدمُت، یوٚدوَے تُہُنٛد استعمال چھُ سپُدمُت تہٕ تۄہہِ چھُنہٕ فِکری تران زِ تُہنٛزِ زندگی منٛز کیٛاہ چھُ سپدان، میٲنۍ آز چھِ فِکری تارنٕچ کوٗشِش۔ مہ کٔرِو خۄدایَس پٮ۪ٹھ، کٔرِو یقیٖن تَس سۭتۍ، تٔرِو یِمو چیٖزو منٛز اَپور، تیٚلہِ ہیٚکِو تُہۍ دوٚیمہِ طرفہٕ نٮ۪بر نیٖرِتھ۔ تہٕ یہِ وَننَس قٲبِل سَپدِتھ زِ زانٛہہ اوسُس بہٕ تِمن مُتعلق کَتھ کران، مگر وۄنۍ چھُسن بہٕ سُہ زانان تہٕ بہٕ چھُس تَسٕنٛز مٔرِتھ زِندٕ گژھنٕچ طاقتس تہِ زانان، یُس اَسہِ مردو منٛز تھوٚد چھُ تُلان، تیٚلہِ ییٚلہِ أسۍ جسمہٕ منٛز آسان چھِ۔ بہٕ چھَس پٔزۍ پٲٹھۍ تَس زانُن یژھان۔ کیٛاہ تۄہہِ منٛز چھا کانٛہہ تَس زانُن یژھان؟ پٔزۍ پٲٹھۍ زانُن یژھان؟ تیٚلہِ پیٚیہِ تۄہہِ خۄداے سٕنٛز جٲنی محسوٗس کرٕنۍ۔ تۄہہِ پیٚیہِ تَسُنٛد آزٲدی دِنہٕ وول طاقت محسوٗس کرُن۔ میٲنۍ کتھِ کُن دِیِو ظۄن، سُہ دۄہ چھُ یِنہٕ وول، ییٚلہِ سورُے ختم گژھِ۔ بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚس وقت کٔڑِتھ تۄہہِ جنتہٕ کٮ۪ن وعدن کُن نِتھ، مگر لیکھِتھ چھُ، آیندٕ آسن نہٕ اشہِ پھٮ۪ر، کانٛہہ دوٚر آسہِ نہٕ، کانٛہہ دۄکھ آسہِ نہٕ، ووش ترٛاوُن آسہِ نہٕ۔ تہٕ أسۍ بوزو تِمن ونان، کٲم سپدے، کیٛازِکہِ بہٕ چھُس گۄڈٕ تہٕ ٲخٕر تہِ، گۄڈٕنیُک تہِ ٲخری تہِ، مگر ییٚمہِ وقتہٕ باپتھ چھُ اَسہِ باپتھ یقیٖن۔ ییٚمہِ وقتہٕ چھِ أسۍ حصن منٛز زانان، سورُے چھِنہٕ زانان۔ أسۍ چھِ تِتھ کٔنۍ بوزُن یِوان، یِتھ کٔنۍ کانٛہہ ٲنہٕ چھُ صاف آسہِ نہٕ، تہٕ اَسہِ چھُنہٕ فِکری تران، اَسہِ چھُنہٕ زانٛہہ جواب روٚستُے سوالن پانس غٲر مطمئن کرنہٕ دیُن۔ ییٚمہِ تہِ تُہنٛدِس منس منٛز سوال وۄتھِ، کیٛازِ خۄداے، تتھ مہ دِیِو کانٛہہ اہمیت، ترٛٲیِو۔ مےٚ کوٚر گۄڈٕ تہِ یہِ، وۄنۍ کر یہِ کینٛہہ، میون چھُ اکھ نوٚو اِشارٕ۔ پٔزۍ پٲٹھۍ خۄداے، کیٛازِ یہِ ترٛٲیِو سورُے۔ مےٚ کوٚر گۄڈٕ تہِ یی، میون چھُ اکھ اِشارٕ۔ خۄداے، مےٚ چھُ ژےٚ پٮ۪ٹھ یقیٖن، پوٗرٕ یقیٖن چھُم۔ مےٚ چھُ یقیٖن، پوٗرٕ یقیٖن چھُم۔ آمیٖن۔ پٔکِو وۄنۍ کٔرِو خۄداے سٕنٛز تعریٖف۔ ییٚلہِ تہِ تُہۍ یِمن حالاتن منٛز ٲسِو، ییٚلہِ تۄہہِ فِکرِ ترِ نہٕ، أسۍ سارنٕے چھُ وقتہٕ وقتہٕ یُتھ تجرُبہٕ سپدان۔ میون عرض چھُ زِ تُہۍ کٔرِو زٲنِتھ مٲنِتھ خۄدایَس پٮ۪ٹھ یقیٖن۔ سُہ سمجھنٕچ کوٗشِش مہٕ کٔرِو۔ دۄلابس منٛز مہٕ پیٚیِو، اِنسانس پٮ۪ٹھ مہٕ کٔرِو یقیٖن، خۄدایَس پٮ۪ٹھ کٔرِو یقیٖن۔ تہٕ یقیٖن کٔرِو زِ خۄدایَس باپتھ چھُنہٕ کینٛہہ تہِ کرُن مُشکِل آسان۔ تُہۍ چھِو زانان، پرٛٮ۪تھ دۄہ چھِ أسۍ پروگرامس منٛز تہِ کران الگ الگ طریٖقہٕ تعلیٖم، CD یا DVD یا کِتابن ہٕنٛدِ شکلہِ منٛز۔ أسۍ کیٛازِ چھِ یہِ کران؟ کیٛازِ کہِ خۄداے سٕنٛدِ وعدٕ بدلے میٲنۍ زندگی۔ تہٕ سُہ کھٮ۪ن چھُ ییٚمِچ اَسہِ ضروٗرت چھِ روحٲنی طورس پٮ۪ٹھ طاقتور بننٕچ باپتھ۔ یوٚدوَے تُہۍ روحٲنی طورس پٮ۪ٹھ طاقتور چھِو آسان، تیٚلہِ ہیٚکِو تُہۍ پانس خلاف یِنہٕ واجنہِ کُنہِ تہِ نیٚبرِمہِ برٛونٛہہ یِیِو تہٕ یہِ منٛگنٲوِو، یہِ بوٗزِو تہٕ خۄدایَس سۭتۍ بٔڑِو پنُن رِشتہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔